اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ Dear students of class 8th, السلام علیکم ورحمۃ اللہ وبرکاتہ۔ Today we are going to discuss the sub-unit 3 of the chapter Force and Pressure. The name of the sub-unit is Exploring Forces. یہِ سمجھو أسۍ یِتھ کٔنۍ کہِ أمۍ چھِ کینٛہہ ایٚکٹِوِٹی دِژمٕژ۔ گۄڈٕنِچ ایٚکٹِوِٹی منٛز چھِ اَسہِ کَرٕنۍ کٲم، دَپان، push a table by yourself. اگر کُنہِ جایہِ ٹیبٕل آسہِ، اَتھ ییٚلہِ دَکہٕ دِمو أسۍ اَتھ ٹیبلَس، گۄڈٕ دِمو پانَے أسۍ اَتھ دَکہٕ۔ ییٚلہِ أسۍ اَتھ دِمو دَکہٕ پانَے، أسۍ کَرون پُش یہِ پانَے۔ تُہۍ وٕچھِو وۄنۍ سۄ ٹیبٕل ہیٚکیٛاہ اورٕ یورٕ پھیرِتھ۔ اگر یہِ لوٚت آسہِ، گوٚو تیٚلہِ ہیٚکہِ سانہِ پُش کرنہٕ سۭتۍ یہِ اورٕ یورٕ ہیٚکہِ یہِ حرکت کٔرِتھ۔ یعنی ییٚلہِ أسۍ اَتھ کَرو کٲم، گوٚو اَتھ کَرو پُش أسۍ، سانہِ اَمہِ پُش کرنہٕ سۭتۍ یی یہِ into the state of motion۔ یعنی یہِ اوس ییٖتِس کالَس in the state of rest، وۄنۍ یی یہِ in the state of motion۔ مگر اگر یہِ گوٚب اوس، ہیوی اوس واریاہ، گوٚو تیٚلہِ کیٛاہ گژھِ اَتہِ؟ اَتھ گژھِ کٲم، گوٚو سانہِ ییٚلہِ أسۍ اِنڈِوِجوَل فورس أسۍ ایٚپلاے اَتھ پٮ۪ٹھ کَرو، أسۍ ہٮ۪کو نہٕ یہِ ٹیبٕل اورٕ یورٕ ہٮ۪کو نہٕ أسۍ یہِ ڈٲلِتھ کینٛہہ۔ وۄنۍ ییٚلہِ أسۍ کَرو کٲم، گوٚو وۄنۍ اَنون پَنُن دوست أسۍ۔ تُہۍ کٔڑِو پَنُن ساینس، کہِ اَتھ پٮ۪ٹھ چھِ ایٚکٹِوِٹی ہٲوِتھ۔ یِتھ پٲٹھۍ اَنون أسۍ پَنُن فرٛٮ۪نٛڈ۔ أمِس دَپو أسۍ، ژٕ کَر کٲم، یعنی ژٕ تہِ دِ سا دَکہٕ۔ اگر ٹیبٕل چھُ یا اگر ہسا بۄکُس چھُ، اَتھ کَر سا کٲم، اَتھ دِ سا دَکہٕ ژٕ تہِ۔ اگر تُہۍ وٕچھِو، وۄنۍ سا یہِ آسہِ ایٖزی سانہِ باپَتھ کِنہٕ کینٛہہ آسہِ نہٕ۔ اگر أسۍ اَتھ کُنُے زوٚنُے کَرو پُش، گوٚو بیٚیہِ کَرو أسۍ پَنٕنِس فرٛٮ۪نٛڈَس، دَپوس، ژٕ تہِ کَر اَتھ پُش۔ آسان کَمہِ سۭتۍ اَسہِ گژھِ؟ اَسہِ آسان گژھِ، گوٚو ییٚلہِ ہسا سون دوست یہِ اَتھ پُش کَرِ، یہِ تہِ پُش اَسہِ اِن the same direction, یعنی ڈایریکشن چھُ اَکُے، أکسٕے اَنٛدَس کُن چھِ أسۍ اَتھ دِوان دَکہٕ۔ اَتھ چھِ أسۍ دِوان أکسٕے اَنٛدَس کُن دَکہٕ۔ ییٚلہِ أسۍ أکسٕے اَنٛدَس کُن اَتھ دَکہٕ دِمو، تُہۍ وٕچھِو، گوٚو it will be easy for us to move the box from one place to another. یعنی اگر أسۍ اِنڈِوِجوَلی اَتھ دَکہٕ دِمہو، اَمہِ کھۄتہٕ گژھِ زیادٕ بہتر کہِ اگر ہسا أسۍ اَتھ زٕ دِمو دَکہٕ، گوٚو we can easily move it from one place to another. وۄنۍ اگر تُہۍ وٕچھِو، یعنی یُس ہسا أسۍ دِوان چھِ فورس، گوٚو we apply the force in the same direction. أسۍ ہسا چھِ أکِس سِمتَس کُن، یعنی أکسٕے ڈایریکشنَس کُن۔ اگر تُہۍ یَتَتھ وٕچھِو، یَتھ چھِ یِم دۄنوَے أکی اَنٛدٕ بِہِتھ، گوٚو یِم ہسا چھِ دَکہٕ دِوان یَتھ کَتھ، یَتھ صندوٗقَس دِوان دَکہٕ، یہِ صندوٗق چھُ پَکان برٛونٛہہ کُن۔ وۄنۍ اگر أسۍ نِمون، گوٚو اگر سُہ اَپوزِٹ کیسَس منٛز أسۍ نِمون، أکی یہِ۔ گوٚو یِم چھِ زٕ فرٛٮ۪نٛڈ یِمَے، اَکھ چھُ اَتھ أکہِ اَنٛدٕ اَتھ صندوٗقَس دِوان دَکہٕ، بیٛاکھ دِوان بیٚکِس دِوان دَکہٕ اَتھ صندوٗقَس۔ اگر أسۍ وٕچھو، یُس یہِ صندوٗق چھُ، گوٚو یُس یہِ بۄکُس چھُ، وَن سا یہِ یِیہِ into the state of motion، یہِ ہیٚکیٛاہ پٔکِتھ؟ گوٚو تُہۍ سوٗنٛچِو اَتھ مُتعلِق، یہِ ہیٚکیٛاہ پٔکِتھ کِنہٕ کینٛہہ ہیٚکہِ نہٕ پٔکِتھ۔ اگر تُہۍ بیٛاکھ ایٚکٹِوِٹی نِیِو، یہِ کہِ یہِ گوٚو، یہِ ہسا گٔے tug of war۔ Tug of war۔ اَتھ چھِ اُردو پٲٹھۍ أسۍ وَنان، یہِ ہسا گٔے رسا کشی۔ اَتھ رسا کشی ہٕنٛز گیمہِ منٛز چھِ زٕ ٹیٖم آسان، اَکھ ٹیٖم چھُ اَکہِ اَنٛدٕ آسان، یِمَن چھِ پٕلیر برابر آسان، بیٛاکھ چھُ آسان بیٚکہِ اَنٛدٕ۔ ہُم چھِ ہورٕ کران اَتھ رَزِ پُل پانَس کُن، بیٛاکھ ٹیٖم چھِ بیٚکہِ اَنٛدٕ کران اَتھ رَزِ پُل پانَس کُن۔ اگر أسۍ وٕچھو، گوٚو کُنہِ ساتہٕ چھِ اَتہِ گژھان کٲم، یُس یہِ رَز آسان چھُ، یُس یہِ روپ آسان چھُ، گوٚو it does not move at all۔ یہِ چھُنہٕ ہٮ۪کان موٗو کٔرِتھ کینٛہہ۔ مگر کُنہِ ساتہٕ چھِ گژھان کٲم، ییٚلہِ ہسا اَکھ ٹیٖم ہارڈر پرٛٮ۪س کَرِ اَتھ، ہارڈر یہِ ہسا کَرِ اَتھ، یہِ ہسا کَرِ پُل اَتھ، یعنی زورٕ سان کَرِ اَتھ پُل پانَس کُن۔ یا اگر ہسا أکۍ ٹیٖمہِ ہٕنٛدۍ کھِلٲڑۍ، گوٚو یِم ہسا آسَن سٹرانٛگ زیادٕ بیٚکِس ٹیٖمہِ ہٕنٛدِس کھِلاڑٮ۪ن نِش، یِم لَمَن اَتھ پانَس کُن، گوٚو تیٚلہِ چھُ یہِ رَز پَکان توٚکنُے، یوکُن اَتھ فورس زیادٕ آسہِ۔ وۄنۍ یِم اَسہِ مِثال دِژ، یِمو مِثالو سۭتۍ گوٚو اَسہِ یہِ کلیئر کہِ ییٚلہِ ہسا فورس کرو أسۍ apply in the same direction، گوٚو when force is applied on an object in the same direction، گوٚو ییٚلہِ ہسا أکسٕے ڈایریکشنس منٛز کرو أسۍ فورس ایٚپلاے۔ یِتھ پٲٹھۍ تۄہہِ ییٚتہِ آسیو عام پٲٹھۍ وٕچھمُت، ییٚتہِ چھِ گٮ۪ل ڈُلوان أسۍ، گٮ۪ل پکناوان ییٚتہِ پٮ۪ٹھ اور تام، یا گاڑِ کھالان۔ گوٚو اگر زِنہِ گٮ۪ل أسۍ گاڑِ کھالو، یا اگر أسۍ پھرٛٮ۪س موج، یُس یہِ پھرٛٮ۪س موج چھِ آسان، بٔڑ گیل یُس یِمَن پھرٛٮ۪سَن ہٕنٛز آسان چھِ، ییٚلہِ أسۍ گاڑِ کھالان چھِ، وَنان، اَتھ کیٛاہ چھُ؟ اَتھ چھِ پانٛژھ شےٚ نفر أکی اَنٛدٕ دِوان دَکہٕ۔ یعنی یِم چھِ أکی اَنٛدٕ بیٚہوان، دِوان چھِ اَتھ برٛونٛہہ کُن دَکہٕ، کَران چھِ اَتھ پُش برٛونٛہہ کُن۔ یہِ مٲنۍ تو تُہۍ، یہِ ہسا چھُ فورس کَران apply in the same direction۔ تَوَے چھِ أسۍ وَنان، when force is applied in the same direction، دَپان، اَتھ کیٛاہ چھُ گژھان؟ یہِ ہسا چھُ فورس ایڈ گژھان۔ فورس چھُ گژھان ایڈ۔ ییٚلہِ ہسا أسۍ أکسٕے، یعنی ییٚلہِ ہسا اَکٕے ڈایریکشن آسہِ اَتھ، یہِ ہسا چھُ فورس گژھان ایڈ۔ یعنی فورس چھُ ایڈ، اَمیُک مطلب گوٚو اَتھ ہسا چھُ زیادٕ فورس لگان۔ فار ایگزامپل، اگر اکھ تہِ کرِ یہِ فورس ایپلاے، بیٛاکھ تہِ، بیٛاکھ تہِ، یہِ فورس چھُ یِہُنٛد ہُران، یہِ چھُ اکھ أکِس سۭتۍ جمع گژھان، ییٚمہِ سۭتۍ یہِ اوبجیکٹ یا ریسٹ سٹیٹ منٛز چھُ موشنس کُن چھُ یِوان، یہِ ہسا چھُ اورٕ یورٕ پکان۔ وۄنۍ اگر أسۍ یہِ سُچویشن نِمو، یہِ دوٚیِم، یِتھ پٲٹھۍ تُہۍ وٕچھِو، ییٚتہِ چھِ یِم کران force apply in the opposite direction۔ اکھ چھُ کران أکِس اَنٛدَس کُن فورس ایپلاے، بیٛاکھ چھُ کران بیٚکِس اَنٛدَس کُن فورس ایپلاے۔ ییٚلہِ ہسا یِم زٕ شخص دۄن مُختٔلِف ڈایریکشنن منٛز فورس ایپلاے کران، شاباش، تیٚلہِ کیٛاہ چھُ اَتھ گژھان؟ گوٚو، تیٚلہِ چھُ گژھان، گوٚو، یُس ہسا نیٹ فورس اَتھ پٮ۪ٹھ آسہِ، یُس یہِ نیٹ فورس اَمیُک چھُ، گوٚو، it is equal to the difference between the two forces۔ یعنی یُس ہسا یِمن ڈِفرنس، یعنی یِمن أسۍ وَنو، یِہُنٛد یُس یہِ فورس، یہِ ہسا چھُ گژھان سبٹریکٹ۔ یِتھ کٔنۍ نُہُنٛد فورس چھُ گژھان ایڈ، نُہُنٛد فورس چھُ گژھان سبٹریکٹ۔ یُس یہِ نیٹ فورس آسہِ، نیٹ فورس چھُ آسان برابر، net force is the difference between the two acting forces۔ گوٚو، یِم ہسا نۄم زٕ فورس ایپلاے کران چھِ، یُس یہِ نیٹ فورس، یہِ ہسا چھُ یِمن، یہِ چھُ آسان برابر یِہٕنٛزِ، شاباش، یُس ہسا کیٛاہ چھُ یِمن آسان، گوٚو یُس ہسا ڈِفرنس یِمن آسان چھُ۔ تہٕ یُس یہِ سٹرنگتھ آف فورس، یہِ کِتھ پٲٹھۍ چھِ أسۍ کران ایکسپریس؟ گوٚو، it is expressed by its magnitude۔ یعنی اگر ہسا میگنِچیوٗڈ وٕچھو اَتھ فورسَس، اگر یہِ فورس اوس زیادٕ ایپلاے کران، یہِ اوس کران کم ایپلاے، گوٚو تیٚلہِ پَکہِ یہِ صندوٗق ییٚتہِ پٮ۪ٹھ یوکُن۔ اگر وۄنۍ یِہوٚے اوس زیادٕ کران فورس ایپلاے، یہِ اوس کران کم، گوٚو تیٚلہِ پَکہِ یہِ صندوٗق یَتھ ڈایریکشنَس منٛز۔ یعنی یُس یہِ چیٖز ریسٹَس منٛز آسہِ، یہِ ہسا یی into the state of motion، مگر شاباش کَتھ ڈایریکشنَس منٛز؟ یعنی یَتھ ڈایریکشنَس منٛز اَتھ فورس زیادٕ آسہِ۔ یعنی اگر ہسا اپوزِٹ فورس آسن، اکھ فورس چھُ اَکہِ اَندٕ ایپلاے گژھان، بیٛاکھ فورس چھُ بیٚکہِ اَندٕ ایپلاے گژھان، یُس یہِ نیٹ فورس اَتھ چیٖزَس پٮ۪ٹھ آسہِ، یہِ چھُ آسان برابر کَتھ؟ یہِ چھُ آسان برابر the difference between the two forces۔ یِم ہسا یِم زٕ فورس آسن، یِمن دۄن فورسن کۭژاہ آسہِ پانہٕ ؤنۍ، شاباش، ڈِفرنس، اَتھ برابر چھُ یہِ آسان۔ تہٕ یہِ فورس یہِ ہسا چھُ ایکسپریس ہمیشہِ گژھان in the form of its magnitude۔ یعنی اَتھ فورسس، یعنی اَتھ کوٗتاہ میگنِچیوٗڈ چھُ، اَتھ کۭژاہ سٹرنگتھ چھِ۔ Strength of force is expressed by its magnitude۔ تہٕ بیٚیہِ چھُ آسان اَتھ، گوٚو بیٚیہِ چھُ آسان ڈایریکشن۔ ییٚلہِ تُہۍ ہایر کلاسن منٛز وٲتِو، گوٚو تُہۍ پٔرِو اَتہِ یُس یہِ فورس، یہِ چھُ آسان ویکٹر کوانٹِٹی چھِ وَنان اَتھ۔ ویکٹر کوانٹِٹی گوٚو یَتھ میگنِچیوٗڈ تہِ آسہِ، یَتھ ہسا ڈایریکشن تہِ آسہِ۔ یعنی فورس اگر وٕچھو، فورسس چھُ کیٛاہ آسان؟ فورسس چھُ آسان کیٛاہ؟ گوٚو اَتھ ہسا چھُ آسان میگنِچیوٗڈ تہِ، گوٚو بیٚیہِ چھُ آسان اَتھ، بیٚیہِ چھُ آسان ڈایریکشن تہِ۔ تہٕ دَپان یہِ أسۍ ہسا ہٮ۪کو یہِ تہِ ؤنِتھ کہِ اگر ہسا یعنی دۄن مُختٔلِف ڈایریکشنن منٛز فورس چھُ ایپلاے گژھان، گوٚو پَتہٕ چھُ یُس یہِ نیٹ فورس، شاباش، یعنی اگر سا نیٹ فورس وٕچھو کُنہِ تہِ اوبجیکٹس پٮ۪ٹھ، یہِ آسہِ زیٖرو، گوٚو ییٚلہِ ہسا دۄن مُختٔلِف ڈایریکشنن منٛز فورس ایپلاے آسن گژھان، مگر آسن برابر۔ یعنی یِتھ پٲٹھۍ وَنو أسۍ کہِ اگر ہسا زٕ لٔڑکہٕ تُلوکھ أسۍ، یِمن ہسا دَپوکھ کُنہِ چیٖزَس دِیِو دَکہٕ، اکھ چھُ اَکہِ اَندٕ اکھ دَکہٕ دِوان، بیٛاکھ چھُ بیٚکہِ اَندٕ۔ اگر یِمن سٹرنگتھ برابر آسہِ، یِمن طاقت برابر آسہِ، گوٚو تیٚلہِ ڈَلہِ نہٕ یہِ چیٖز اورٕ یور کہِ أسۍ وَنو یوٗت اکھ لٔڑکہٕ چھُ اَتھ پٮ۪ٹھ فورس ایپلاے کران، یعنی أکِس ڈایریکشنس منٛز، یوٗتُے ہسا چھُ بیٛاکھ لٔڑکہٕ اَتھ پٮ۪ٹھ فورس ایپلاے کران، یہِ چھُ کران بیٚکِس ڈایریکشنس منٛز۔ تہٕ نیٹ فورس اگر وٕچھو، نیٹ فورس چھُ زیٖرو۔ گوٚو نیٹ فورس چھُ زیٖرو آسان تیٚلہِ کُنہِ چیٖزس پٮ۪ٹھ، ییٚلہِ ہسا یِم، یعنی فورس ایپلاے کرو أسۍ دۄن مُختٔلِف ڈایریکشنن منٛز، یہِ ہسا آسہِ اِکوَل فورس۔ گوٚو when equal force is applied on an object in two different directions, the net force on an object is zero۔ یُس ہسا نیٹ فورس، یہِ ہسا چھُ زیٖرو۔ تہٕ وۄنۍ اگر أسۍ وَنو، دَپان اِن جنرل اگر أسۍ وٕچھو، دَپان more than one force may be acting on an object۔ أکِس اوبجیکٹس پٮ۪ٹھ ہیٚکہِ اَکہِ کھۄتہٕ زیادٕ فورس ٲسِتھ، یعنی کٲم ایکٹ گژھان۔ وۄنۍ ہاوایور، یہِ چھُ تھاوُن ذہنَس منٛز، the effect on the object is due to the net force acting on it. یعنی اَمیُک اِفیکٹ ہسا چھُ، یا شاباش، نیٹ فورس کوٗتاہ آسہِ تہٕ نیٹ فورس کَتھ، شاباش، ڈایریکشن منٛز آسہِ۔ تہٕ وۄنۍ چھُ اُمید کہِ تۄہہِ آسیو یہِ آمُت سمجھ، ایکسپلورنگ فورس کیٛاہ گوٚو۔ تہٕ اگر ہسا أسۍ فورس وٕچھو، فورس ہسا، یعنی اَکہِ کھۄتہٕ زیادٕ فورس چھُ آسان ایپلاے گژھان أکِس کَتھ پٮ۪ٹھ؟ أکِس اوبجیکٹس پٮ۪ٹھ۔ تہٕ یہِ اوبجیکٹ اَتھ ہسا ہیٚکہِ، یعنی اگر ہسا أسۍ أکسٕے ڈایریکشنس منٛز اَتھ فورس ایپلاے کرو، یہِ فورس چھُ ایڈ گژھان۔ اگر ہسا أسۍ مُختٔلِف ڈایریکشنن منٛز اَتھ کرو، یہِ فورس چھُ سبٹریکٹ گژھان۔ تہٕ نیٹ فورس یُس آسہِ، سُہ ہسا چھُ آسان برابر، شاباش، difference between the two acting forces. انشاء اللہ، یُس یہِ وۄنۍ بیٛاکھ یہِ sub unit, force can change the state of motion, یہِ پَرو أسۍ انشاء اللہ آیندٕ یِنہٕ وٲلِس ویٖڈیوَس منٛز۔ تیٖتِس کالَس ٲسِن اِجازت۔ خدا حافظ۔